مسجدن منٛز یہِ پرن والیو، یا رسول، أسۍ حض آیہِ فریٲدی، تۄہہِ سوا کس ونو پنٕنۍ دٲدی؟ غلط ہو رہا ہے، غلط ہو رہا ہے۔ اسلافن ہُنٛد اعتقاد اوس نہٕ یہِ شفا سوزن وول چھُ محمد رسول اللہ۔ اسلافن ہُنٛد اعتقاد اوس، تُہۍ کٔرِو دعا، شفا سوزن وول چھُ ذاتِ پاکِ حضرت اللہ۔ أمۍ خاتوٗنہِ ووٚن، بہٕ چھَس بٮ۪مار۔ بٮ۪مار اوس وۄنۍ سہل، مگر ییٚلہِ بہٕ بے ہوش چھَس گژھان، اس کے بعد میرے جسم پہ پردہ نہیں رہتا، میں بے پردہ ہو رہی ہوں۔ بہٕ چھَس بے پردٕ گژھان، وۄنۍ چھَس نہٕ بہٕ آمٕژ فریاد ہٮ۪تھ کہِ ژٕے چھُے ہم شفا کرن وول۔ قطعاً واللہ۔ سورہ شعراء چھُ گواہ، وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ۔ ابراہیم علیہ السلام سُنٛد اعتقاد۔ سٲری پٔرِو علیہ الصلوۃ۔ وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ۔ ؤلِو بہٕ وَنہو، 10,000 چھِوا مُخاطبیٖن، 20,000 چھِوا مُخاطبیٖن۔ اے میون وعظ بوزن والیو، ییٚلہِ بہٕ بٮ۪مار چھُس پٮ۪وان، بہٕ ابراہیم چھُس نہٕ پننِس پانس ہٮ۪کان شفا سوٗزِتھ، مےٚ تہِ چھُ شفا سوزن وول ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ فادعوا اللہ لی، مےٚ بٮ۪مار سٕنٛدِ خٲطرٕ کر تو دعا، مےٚ گوٚژھ شفا سوزُن پروردگار۔ یہِ خاتوٗن ونان، یورٕ چھِس ونان محمد رسول اللہ۔ فرمان چھِس، ان شئت صبرت ولک الجنہ۔ وۄنۍ دِمے بہٕ یورٕ تجویٖز، اگر ژٕ اتھ بٮ۪مارِ پٮ۪ٹھ صبر کرکھ، صبرس دی مدور پروردگار جنت۔ ون گوٚبُر میون، صبر کرکھا؟ ون جگر میون، صبر کرکھا؟ اگر صبر کرکھ، جنت دی پروردگار۔ وان شئت دعوت اللہ ان یعافیک۔ ہرگاہ ژٕ یژھان چھکھ، بہٕ کرے دعا، نجات دی امہِ بٮ۪مارِ نِش پروردگار۔ بہٕ کرے دعا، شفا سوزی پروردگار۔ مگر بہٕ چھُسے ونان، اگر صبر کرکھ، 10 ؤری چھےٚ زندگی، 20 ؤری چھےٚ زندگی، 30 ؤری چھےٚ زندگی۔